اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ جماعت چھِ ترٛیٚیِم، مضموٗن چھُ کٲشُر، موضوع چھُ درگُزر۔ پیغمبر، درگُزر، جٲہِل، شفیق۔ پیغمبرِ اسلام حضرت محمد صلی اللہ علیہ وسلم ٲسۍ دوستن سۭتۍ سۭتۍ دُشمنن سۭتۍ تہِ رُت سلوٗک کران۔ دپان حضرت محمد صلی اللہ علیہ وسلم پیغمبرِ اسلام ٲسۍ دوستن سۭتۍ سۭتۍ ہسا ٲسۍ تِم دُشمنن سۭتۍ تہِ رُت سلوٗک کران، اصل سلوٗک کران۔ مکہ شریفس منٛز ٲسۍ گۄڈٕ گۄڈٕ واریاہ جٲہِل لوٗکھ حضرت محمد صلی اللہ علیہ وسلم صٲبس دُشمن۔ دپان مکہ شریفس منٛز ہسا ٲسۍ گۄڈٕ گۄڈٕ واریاہ جٲہِل لوٗکھ یِم حضرت محمد صلی اللہ علیہ وسلمس ٲسۍ دُشمن۔ تِمن منٛز ٲس اکھ بُڈ تہٕ تِمو دُشمنو منٛز، تِمو جٲہِلو منٛز ہسا ٲس اکھ بُڈ اکھ۔ أمِس بُجہِ ہُنٛد مکان، أمِس بُجہِ ہٕنٛدِ مکان کِنۍ ٲسۍ حضرت محمد صلی اللہ علیہ وسلم یِوان گژھان۔ تہٕ أمۍ سٕنٛدِ مکان کِنۍ حض ٲسۍ حضرت محمد صلی اللہ علیہ وسلم یِوان تہٕ گژھان۔ جٲہِل بُڈ ٲس دۄہَے زٲنِتھ مٲنِتھ گَرُک ژھۄٹھ یِمَن پٮ۪ٹھ دٲرِتھ دِوان۔ تہٕ یُس یہِ جٲہِل بُڈ ٲس، یہِ ٲس دۄہَے حضرت محمد صلی اللہ علیہ وسلمس پٮ۪ٹھ زٲنِتھ مٲنِتھ گَرُک ژھۄٹھ دٲرِتھ دِوان۔ اَکہِ دۄہ ییٚلہِ حضرت محمد صلی اللہ علیہ وسلم صٲب اَپٲرۍ درٛاے، ژھۄٹھ دیُت نہٕ کٲنٛسے دٲرِتھ۔ دَپان اَکہِ دۄہ درٛاو اَپٲرۍ حضرت محمد صلی اللہ علیہ وسلم اَپٲرۍ تہٕ اَتہِ دیُت نہٕ کٲنٛسے أمِس پٮ۪ٹھ ژھۄٹھ دٲرِتھ۔ تِمَن گوٚو خیال، حضرت محمد صلی اللہ علیہ وسلمس گوٚو خیال، اما آز کُن دیُت بُجہِ ژھۄٹھ دٲرِتھ، آز کیٛازِ دیُت نہٕ بُجہِ ژھۄٹھ دٲرِتھ؟ خبر خٲرٕے چھُسا، خبر ٹھیٖک چھا؟ پرٛژھُکھ تِہنٛدٮ۪ن ہمساین تہٕ أمۍ پرٛژھ تِہنٛدٮ۪ن ہمساین۔ تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بُڈ چھِ سخ بٮ۪مار، بُڈ چھِ سخ بٮ۪مار۔ یہِ بوٗزِتھ ژاے شفیق پیغمبر حضرت محمد صلی اللہ علیہ وسلم صٲب بُجہِ خبر اتر پرٛژھنہٕ باپتھ تسُنٛد گرٕ۔ تہٕ حضرت محمد صلی اللہ علیہ وسلم ژاے بُجہِ ہُنٛد گرٕ تٔمِس خبر اتر ہٮ۪نہٕ خٲطرٕ۔ بُڈ ٲس دگ للوان۔ یام حضرت محمد صلی اللہ علیہ وسلم صٲب شاندس پٮ۪ٹھ تشریف تھٲوِتھ وُچھِن، سۄ گٔیہِ شرمندٕ۔ ودان ودان کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، شوٹھ چھَنہٕ معٲفی لایق، بہٕ چھَس نہٕ معٲفی لایق کینٛہہ۔ تُہۍ کٔرِوا میٛٲنۍ دُشمنی تہٕ درگُزر؟ کیٛاہ تُہۍ کٔرِوا میٛٲنۍ دُشمنی درگُزر معاف؟ شفیع پیغمبرن فرموو صلی اللہ علیہ وسلم، آ، کیٛازِ نہٕ؟ مےٚ دِژمے ژےٚ معٲفی۔ یہِ بوٗزِتھ کوٚر بُجہِ اَمی ساتہٕ اِسلام قبوٗل۔ تہٕ یہِ بوٗزِتھ کوٚر بُجہِ اِسلام اَمی وقتہٕ قبوٗل۔